السلام علیکم۔ کرو تیٚلہِ آز أسۍ اکھ نوٚو چیپٹر شروع، یتھ زن ٹایٹل چھُ ورک اینڈ انرجی۔ یِم أسۍ واریاہ کامہِ چھِ کینٛہہ کران ڈے ٹُو ڈے لایفہِ منٛز، فار ایگزامپل أسۍ چھِ یاد کران یا أسۍ چھِ کینٛہہ یُس اَسہِ کٲم چھکھ آسان تھٲومٕژ، فار ایگزامپل آز چھِ ونٛدٕ کٲم تھٲومٕژ، سُہ چھِ أسۍ لیکھان، یا أسۍ چھِ أکسٕے جایہِ بِہِتھ آسان، پتہٕ چھِ أسۍ آسان کِتاب پران، أسۍ چھِ دپان ہے أسۍ ہسا تھٔکۍ واریاہ زیادٕ، گوٚو أسۍ چھِ ونان اَسہِ ہسا کٔر کینٛہہ ورک۔ مگر یُس زن کنسیپشن چھُ ساینٹِفک ورکہِ ہُنٛد، یُس أسۍ ساینسس منٛز یتھ أسۍ ورک چھِ دپان، سُہ چھُ واریاہ زیادٕ الگ یُس أسۍ ڈے ٹُو ڈے لایفہِ منٛز چھِ ورک ونان۔ اگر أسۍ کانٛہہ کٲم چھِ کران، أسۍ چھِنہٕ موٗمٮ۪نٛٹ، مطلب أسۍ چھِ أکسٕے جایہِ چھِ أسۍ بِہِتھ، أسۍ چھِنہٕ ڈِسپلیس بالکل گژھان کِہیٖنۍ۔ تَمہِ ساتہٕ اگر أسۍ خبر کۭژاہ تہِ کٲم کرو، مطلب أکسٕے جایہِ چھِ أسۍ کمپیوٗٹرس پٮ۪ٹھ بِہِتھ، أسۍ چھِ کِلِک کران، کِلِک کران، أسۍ چھِ کینٛہہ لیکھان، کینٛہہ اساینمٮ۪نٛٹ چھِ بناوان، مگر أسۍ چھِنہٕ موٗمٮ۪نٛٹ کران کٕہٕنۍ۔ گوٚو یُس زن ساینٹِفک ٹرمنالجی منٛز چھِ أسۍ دپان، أمۍ سٕنٛز ورک ہسا چھِ، أمۍ سٕنٛز ورک چھِ زیٖرو۔ گوٚو سُہ وٕچھو أسۍ، سُے کانسیپشن آف ورک یُس أسۍ آزٕ، سُے چھُ سون topic. What is work? Work کیٛاہ چھِ؟ ساینٹِفک ٹرمنالجی منٛز یُس زن چھُ، ساینٹِفک ٹرمنالجیَس منٛز چھُ کیٛاہ چھُ؟ ساینٹِفک ٹرمنالجی منٛز چھِ سۄ ورک یِوان کنسِڈر کرنہٕ، یتھ منٛز زن کیٛاہ گژھِ کٲم، یتھ منٛز چھِ زٕ چیٖز چھِ تتھ منٛز آسان، مطلب رِکویرمٮ۪نٛٹ، دۄن چیٖزن ہٕنٛز رِکویرمٮ۪نٛٹ چھِ۔ اکھ چیٖز چھُ کیٛاہ چھُ گۄڈٕنیُک، یُس زن چھُ، یُس زن اوبجیکٹ چھُ، سُہ ہسا گژھِ گژھُن، سُہ گژھِ گژھُن موٗو، سُہ گژھِ ہاوُن کانٛہہ ڈِسپلیسمٮ۪نٛٹ، سُہ گژھِ کانٛہہ ڈِسپلیسمٮ۪نٛٹ ہاوُن۔ یِتھَے پٲٹھۍ یُس زَن چھُ اوبجیکٹ گژھِ گژھُن ڈِسپلیس، بیٚیہِ دوٚیِم کیٛاہ چھُ، بیٚیہِ گژھِ تَتھ پٮ۪ٹھ کانٛہہ فورس گژھُن ایکٹ، بیٚیہِ گژھِ تَتھ پٮ۪ٹھ کیٛاہ فورس گژھُن act in the direction of motion of the body۔ مگر یُس زَن یہِ فورس ایکٹ تہِ چھُ گژھان، یہِ تہِ چھُ وٕچھُن زِ یہِ کَتھ ڈایریکشن منٛز چھُ گژھان۔ اگر أسۍ باڈی اکھ نِمو، اتھ چھُ اوبجیکٹ اکھ، اوبجیکٹ اکھ چھُ أکِس اِنسان چھُ اتھ پکناوان۔ فار ایگزامپل، اگر اکھ اِنسان چھُ، أمۍ چھُ نکھس پٮ۪ٹھ تھوٚومُت کانٛہہ وزن، یتھ منٛز کیٛاہ چھِ گژھان کٲم، یتھ منٛز چھُ یہِ، مطلب، کیٛازِ کہِ یہِ چھُ اتھ ہیوٚر کُن رٹان، یُس ہیوٚر کُن رٹنہٕ سۭتۍ کیٛاہ گوٚو، امیُک مطلب گوٚو یہِ چھُ فورس اتھ ایکٹ کران اپ وٲڈٕز، مطلب فورس چھُ ایکٹ گژھان اپ وٲڈٕز ڈایریکشن منٛز۔ پانہٕ چھُ یہِ پکان یِکُن، أمِس چھُ یہِ، مطلب، یِکُن نیُن، پانہٕ چھُ أمِس موشن چھِ أمِس یتھ ڈایریکشن منٛز، مگر اتھ چھُ یہِ ہیوٚر کُن رٹان۔ گوٚو ییٚمہِ ساتہٕ تہِ چھِ ورک زیٖرو، ساینٹِفِکلی چھِ ییٚمہِ ساتہٕ تہِ ورک آسان زیٖرو۔ گوٚو یہِ چیٖز چھُو تۄہہِ یاد تھاوُن، یُس أسۍ کامن چھِ کٲشِر پٲٹھۍ وَنان ورک کیٛاہ گوٚو، سُہ چھُنہٕ تۄہہِ، سُہ چھُنہٕ، مطلب، ساینٹِفِکلی چھُنہٕ سُہ ورک کینٛہہ۔ گوٚو ورک چھُ اکھ الگ اکھ ٹٔرم یُس تۄہہِ یتھ منٛز پرُن چھُو۔ گوٚو ورک چھُ آسان سِمپلی برابر، ورک is equal to, یتھ ناینتھ لیولہِ پٮ۪ٹھ وَنو تۄہہِ بہٕ، چھُ آسان فورس اِنٹُو ڈِسٹنس یا فورس اِنٹُو ڈِسپلیسمٮ۪نٛٹ۔ گوٚو ورک چھِ سِمپلی آسان برابر فورس اِنٹُو ڈِسپلیسمٮ۪نٛٹ۔ گوٚو ورک چھِ برابر آسان فورس، فورسس کیٛاہ چھُ آسان یوٗنِٹ؟ فورسس چھُ یوٗنِٹ نیوٗٹن۔ تہٕ یُس زن یتھ چھُ، یُس زن ڈِسپلیسمٮ۪نٛٹس چھُ یوٗنِٹ، سُہ چھُ میٖٹر۔ گوٚو یتھ چھِ أسۍ ونان، یُس زن ورکہِ ہُنٛد یُس زن یوٗنِٹ چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ نیوٗٹن میٖٹر۔ ییٚتھۍ نیوٗٹن میٖٹرس چھِ أسۍ ونان جوٗل۔ کیٛاہ چھِ أسۍ ونان؟ جوٗل۔ گوٚو أسۍ وَنو 1 جوٗل ہسا چھِ آسان تیٖژاہ ایماوُنٛٹ آف ورک یتھ زن فورس چھُ گژھان ایکٹ 1 نیوٗٹن، تہٕ مطلب تیوٗتاہ فورس یُس زن گژھان چھُ 1 نیوٗٹن فورس چھُ تَتھ لگان، تہٕ بیٚیہِ چھُ سُہ کران، مطلب، سُہ نیوٗٹن، 1 نیوٗٹن فورس چھُ کران أکِس اوبجیکٹس ڈِسپلیس 1 میٖٹر۔ مطلب أسۍ وَنو W ہسا گوٚو برابر، for example, 1 newton into 1 meter displacement۔ گوٚو سُہ کیٛاہ گوٚو؟ سُہ گوٚو 1 جوٗل برابر۔ گوٚو یہِ چھِ ڈیفِنِشنہِ خٲطرٕ، باقٕے چھُنہٕ یہِ تیوٗت مسلہٕ کینٛہہ۔ تۄہہِ ہاوہو بہٕ بیٛاکھ اکھ زٕ فِگر ہاوہو تۄہہِ بہٕ۔ کمہِ ساتہٕ چھُنہٕ اکھ فورس، مطلب، یہِ چھُنہٕ، ورک چھَنہٕ گژھان کِہیٖنۍ۔ مطلب، اَسہِ چھُ باسان یِتھ پٲٹھۍ أسۍ ہسا چھِ اَتھ، أسۍ چھِ، مطلب، أسۍ چھِ تھکان، أسۍ چھِ، مطلب، فِزِکلی چھُ اَسہِ باسان زِ اَسہِ ہسا کٔر کینٛہہ ورک، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ کٲم، مگر یہِ چھُنہٕ سُہ کٲم کینٛہہ۔ گوٚو ساینٹِفِک ورک چھِ، یہِ چھِ واریاہ ڈِفرنٛٹ، یُس اَسہِ، مطلب، نوشن، کامن نوشن چھُ۔ کمہِ ساتہٕ چھِ آسان وۄنۍ، مطلب، نو ورک؟ گوٚو وۄنۍ کیٛاہ تھوٚوُ تۄہہِ یاد؟ تۄہہِ تھوٚوُ یاد زِ ورک چھِ گژھان خٲلی تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کیٛاہ گژھِ کٲم؟ ییٚمہِ ساتہٕ کیٛاہ گژھِ کٲم؟ ییٚمہِ ساتہٕ زَن کانٛہہ فورس کَرو أسۍ ایکٹ تٔتھۍ ڈایریکشن منٛز یَتھ منٛز زَن سُہ اوبجیکٹ موٗو گژھِ، ڈِسپلیس گژھِ۔ اکھ گژھِ فورس گژھُن ایکٹ، دوٚیِم کیٛاہ چھُ؟ دوٚیِم چیٖز کیٛاہ چھُ؟ دوٚیِم چیٖز گژھِ، سُہ گژھِ گژھُن ڈِسپلیس۔ گوٚو تَتھ خٲطرٕ گژھِ کینٛہہ ضروٗری، کینٛہہ ڈِسپلیسمنٹ۔ گوٚو یِم چیٖز زٕ کنڈِشن اگر نہٕ فُلفِل گژھن کینٛہہ، تَمیُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو ؤرکہِ ہُنٛد یُس زَن ویلیوٗ چھُ، سُہ چھُ زیٖرو، اگر نہٕ یِمن زٕ کنڈِشن فُلفِل گژھن کینٛہہ۔ گوٚو یَتھ منٛز تھٲیِو تُہۍ یاد، یُس یہِ گۄڈٕنِچ ایٚگزامپٕل مےٚ دِژمٕژ ییٚتھٮ۪ن چھِ، یَتھ منٛز کیٛاہ چھُ؟ یَتھ منٛز چھُ اکھ بوٚڑ اوبجیکٹ اکھ، اَتھ چھُ پٔتۍ کِنۍ اکھ نفر دَکہٕ دِوان، یہِ چھُ اَتھ أتھۍ ڈایریکشن منٛز دِوان دَکہٕ، مگر یہِ اوبجیکٹ چھُنہٕ موٗو گژھان کینٛہہ۔ اگر مطلب بٔڑ کَنہِ پَل چھُ برونٛٹھ کَنہِ، أسۍ چھِ تَتھ دَکہٕ دِوان، سُہ چھُنہٕ موٗو گژھان کینٛہہ۔ أسۍ چھِ تھکان، مطلب اَسہِ چھُ باسان ہُہ، أسۍ چھِ تَتھ صحیح زور دِوان، اَسہِ چھُ عٲرق تہِ یِوان، مطلب دَکہٕ دِوان دِوان، مگر سُہ چھُنہٕ موٗو گژھان کینٛہہ۔ گوٚو ساینٹِفِکلی چھِ أسۍ دَپان أمۍ سٕنٛز ؤرٕک ہسا چھِ زیٖرو، مطلب أمۍ کٔر زیٖرو ؤرٕک۔ کیٛاہ کٔرٕن؟ أمۍ کٔر زیٖرو ؤرٕک۔ گوٚو اکھ کنڈِشن چھِ تَمہِ ساتہٕ کہِ یہِ چھِ آسان زیٖرو ؤرٕک، ییٚمہِ ساتہٕ زَن کیٛاہ؟ ییٚمہِ ساتہٕ زَن ڈِسپلیسمنٹ آسہِ کُنہِ اوبجیکٹٕچ زیٖرو۔ یہِ چھُ تھاوُن یاد، ییٚلہِ زَن ڈِسپلیسمنٹ آسہِ اوبجیکٹٕچ زیٖرو۔ دوٚیِم چھُ، یۄس مےٚ گۄڈٕنیتھ تہِ ووٚنوٕ، ییٚلہِ زَن ڈایریکشن آف فورس یُس زَن چھُ، سُہ آسہِ perpendicular to the direction of motion of the body، یُکُن باڈی پَکان چھِ۔ گوٚو یہِ چھُ وٕنکیٚن پَکان یُکُن، یُس زَن فورس چھُ یہِ کران ایکٹ اَتھ، یہِ چھُ پٔرپینڈِکیوٗلر ٹُو the motion, یہِ چھُ اَتھ پٔرپینڈِکیوٗلر ٹُو the motion, یہِ چھُ ہیوٚر کُن۔ گوٚو ییٚمہِ ساتہٕ یہِ کنڈِشن تہِ آسہِ، تَمہِ ساتہٕ تہِ کیٛاہ چھُ آسان؟ تَمہِ ساتہٕ چھُ آسان ؤرکہِ ہُنٛد یُس زَن ویلیوٗ چھُ، سُہ چھُ آسان زیٖرو۔ یہِ چھُنہٕ تۄہہِ وٕنکیٚن یَتھ لیولہِ پٮ۪ٹھ پَرُن کینٛہہ، مگر اگر تۄہہِ وۄنۍ وٕچھُن آسہِ یہِ کیٛازِ چھُ گژھان، مطلب اَتھ چھِ أسۍ وَنان یُس زَن یہِ فورس چھُ، یہِ ہسا چھُ آسان dot product of F dot S چھُ یہِ، مطلب یہِ چھُ ڈاٹ پروڈکٹ آسان، گوٚو یہِ چھُ آسان برابر FS cos theta۔ Cos theta in the sense گوٚو یُس زَن یہِ چھُ کران اینگلَس پٮ۪ٹھ ڈِپینڈ، اَمیُک ؤرکہِ ہُنٛد ویلیوٗ چھُ اینگلَس پٮ۪ٹھ ڈِپینڈ کران۔ گوٚو F چھو تۄہہِ پَیی، یہِ چھُ فورس اِن نیوٗٹن، S چھو تۄہہِ پَیی، یہِ ہسا گوٚو ڈِسپلیسمنٹ اِن میٖٹر۔ کاس تھیٖٹا کیٛاہ گوٚو؟ کاس تھیٖٹا گوٚو، یہِ ہسا گوٚو اینگل، مطلب کَتھ اینگلَس پٮ۪ٹھ چھِ أسۍ یہِ فورس کران ایکٹ۔ گوٚو ییٚمہِ ساتہٕ زَن کیٛاہ آسہِ کٲم، ییٚمہِ ساتہٕ زَن کاس تھیٖٹا، یُتھُے پٔرِو تُہۍ 10تھس منٛز، 10تھس منٛز پٔرِو تُہۍ یِم ٹرٛگنامیٹرِک کینٛہہ مطلب ریشوز، یَتھ منٛز وٕچھِو تُہۍ ییٚلہِ زَن کاس تھیٖٹا چھُ آسان، ییٚلہِ زَن یہِ تھیٖٹا چھُ آسان اینگل، یہِ چھُ آسان یہِ اینگل۔ گوٚو کاس 0 ڈگری، کاس 0 ڈگری چھُ آسان برابر 1۔ مطلب کاس 0 ڈگری گوٚو ییٚمہِ ساتہٕ یہِ فورس أتھۍ ڈایریکشن منٛز کرِ ایپلاے، مطلب اینگل آسہِ نہٕ کٕہٕنۍ، فورس گژھِ أتھۍ ڈایریکشن منٛز ایپلاے، یُکُن یہِ موٗومینٹ چھُ گژھان۔ گوٚو اَمہِ ساتہٕ کَتھ آسہِ برابر؟ گوٚو اَمہِ ساتہٕ نیرِ برابر W، کیٛازِ کہِ یُتھُے کاس 0 ڈگری 1 آسہِ اَسہِ برابر، گوٚو F dot S into 1، گوٚو سُہ نیرِ برابر FS سٕے۔ گوٚو اگر وۄنۍ یِتھَے پٲٹھۍ آسہِ برابر کاس 90 ڈگری، کاس 90 ڈگری، کاس 90 ڈگری چھُ آسان برابر 0۔ گوٚو یُتھُے W is equal to F into F dot S into cos 0، cos 90 degree چھُ 0، مطلب یَتھ 0 سۭتۍ ملٹِپل دِمو، یہِ بَنہِ کیٛاہ؟ یہِ بَنہِ سورُے 0۔ گوٚو یہِ چھُ میتھمیٹِکلی تۄہہِ یِتھ پٲٹھۍ فارمُلیٹ کَرُن۔ زٕے پویِنٛٹ چھِ تھاوُن یَتھ منٛز مین یاد۔ اَکھ منٛز گوٚو ییٚلہِ ہسا تَمہِ ساتہٕ آسان چھُ ؤرکہِ ہُنٛد ویلیوٗ 0، ییٚمہِ ساتہٕ زَن کیٛاہ آسہِ، ییٚمہِ ساتہٕ زَن فورس ایکٹِنٛگ اِن ڈایریکشن سُہ آسہِ 0، یا آسہِ سُہ perpendicular to the direction of motion، یا آسہِ ڈِسپلیسمنٹ 0۔ سِمپل کوسچن اکھ کرو أسۍ سالو وۄنۍ أتھۍ اِکویشنہِ پٮ۪ٹھ، یُس زَن اکھ سِمپل اِکویشن چھِ۔ A force of 7 Newton acts on an object. The displacement is, say, 8 meter in the direction of the force. Let us take it that the force acts on the object through the displacement. What is the work done in this case? گوٚو یَتھ منٛز کیٛاہ چھُ اَسہِ؟ یَتھ منٛز چھِ اَسہِ سِمپلی ؤرک کَرٕنۍ کیلکُلیٹ۔ گوٚو تۄہہِ چھو پَیی ؤرک کَتھ چھِ آسان برابر؟ Force into displacement. گوٚو یَتھ منٛز کیٛاہ چھُ وٕنکیٚن؟ فورس چھُ گژھان ایکٹ 7 نیوٗٹن، کیٛازِ یہِ چھُ أتھۍ ڈایریکشن منٛز، گوٚو یہِ چھُ ییٚمہِ ساتہٕ آسہِ کینٛہہ نَتہٕ کینٛہہ فورس۔ تہٕ ڈِسپلیسمنٹ تہٕ یہِ چھُ اَتھ موٗو کران کوٗتاہ؟ یہِ چھُ اَتھ کران 8 میٖٹر، گوٚو 7 اِنٹُو 8، گوٚو 8 7 گوٚو 56، 6 جوٗل۔ بیٛاکھ کنسیپٹ اکھ تھاوُن، اکھ سِمپل کنسیپٹ اکھ یاد زِ یُس زَن یہِ ؤرکہِ ہُنٛد ویلیوٗ چھُ آسان، کیٛازِ کہِ اَتھ منٛز چھُ اَسہِ یِوان وۄنۍ ڈایریکشن ہُنٛد مسلہٕ زِ اگر یہِ فورس چھُ ایکٹ کران in the direction of the motion of the body، تَمہِ ساتہٕ کیٛاہ چھُ آسان فورسُک، تَمہِ ساتہٕ کیٛاہ چھُ آسان ویلیوٗ اَمہِ ؤرکہِ ہُنٛد؟ یہِ چھُ آسان F into S۔ مگر اگر وۄنۍ یِہوٚے، مطلب یُس زَن فورس آسہِ، فورس آسہِ نہٕ اَتھ ڈایریکشن منٛز کینٛہہ، اَپوزِٹ فورسَس منٛز آسہِ، یَتھ چھِ أسۍ وَنان، فار ایٚگزامپٕل، فرٛکشنل فورس چھُ اَپوزِٹ ڈایریکشن منٛز کران ایکٹ۔ گوٚو تَمہِ ساتہٕ یُس زَن ؤرک اَسہِ آسہِ، work done by frictional force وَنہوس أسۍ، سُہ کیٛاہ چھُ آسان؟ سُہ چھُ آسان نگیٹِو۔ گوٚو یَتھ منٛز یُس زَن یہِ ؤرک چھُ آسان in the direction of force، تَتھ چھِ أسۍ وَنان یہِ ہسا گٔے پازِٹِو ؤرک۔ کیٛاہ گٔے؟ یہِ گٔے پازِٹِو ؤرک۔ تہٕ اگر وۄنۍ یُس زَن اَپوزِٹ ڈایریکشن منٛز آسہِ، تَتھ منٛز آسہِ کانٛہہ نَتہٕ کانٛہہ ویلیوٗ نگیٹِو، یا آسہِ فورس اَپوزِٹ ڈایریکشن منٛز، یا آسہِ مطلب ڈِسپلیسمنٹ گژھِ اَپوزِٹ ڈایریکشن، سُہ چھِ ہِشی کَتھا۔ گوٚو یُس زَن ماینَسُک ویلیوٗ چھُ اَسہِ آسان، اَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے، یہِ گٔے نگیٹِو ؤرک، یہِ گٔے نگیٹِو ؤرک۔ مطلب وٕنکیٚن یُس زَن یہِ یہِ چھُ اَتھ کارِ پانَس کُن لَمہٕ ہٮ۪وان، گوٚو یہِ چھُ أتھۍ، مطلب، یُکُن اَتھ لَمہٕ چھُ ہٮ۪وان، اُکنُے چھُ یہِ پَکان تہِ۔ گوٚو یہِ چھُ کران اَتھ پٮ۪ٹھ کیٛاہ، یۄس یہِ لۄکٕٹ کورِ ہن چھِ، یہِ چھِ اَتھ پٮ۪ٹھ کران پازِٹِو ؤرٕک۔ مگر یُس زَن فورس باے گریوِٹی یا وَنہوس یُس زَن فورس باے فرکشنل فورس، سُہ کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو ؤرٕک کران اَتھ پٮ۪ٹھ، نیگیٹِو ؤرٕک۔ اوکے، بیٛاکھ نیوٗمیرِکل کرو أسۍ سالو۔ یِتھ پٲٹھۍ اَنہون أسۍ گٔژھِتھ یہِ۔ کیٛاہ چھُ وَنان یہِ؟ دَپان چھِ، a porter lifts the luggage of 15 kg۔ اَکھ پورٹر چھُ اَکھ لگیج تُلان، 15 کِلوٗ چھُ اَتھ وزن، from the ground and puts it on his head 1.5 meter above the ground. Calculate the work done by him on the luggage. دَپان أمۍ کۭژاہ، مطلب، یُس زَن أمۍ اَتھ پٮ۪ٹھ کٲم کٔر، سُہ کوٗتاہ کوٚر أمۍ؟ گوٚو 15 meter and puts it on his head 1.5 meter above the ground. گوٚو یہِ چھُ اَتھ تُلان کینٛہہ، گوٚو اَتھ منٛز چھِ کینٛہہ نَتہٕ کینٛہہ ڈِسپلیسمٮ۪نٛٹ گژھان۔ گوٚو یہِ چھُ خٲلی وَنان، مطلب، یہِ تھوٚد تُلنَس کوٗتاہ لوٚگ أمِس، کیٛاہ أمِس کَتھ، مطلب، اَتھ منٛز کۭژاہ ؤرٕک ڈَن، أمۍ کۭژاہ ؤرٕک کٔر اَتھ پٮ۪ٹھ۔ گوٚو یہِ چھُ تھاوُن ضروٗری یاد یَتھ منٛز یہِ زیٖرو چھُنہٕ یہِ کینٛہہ، یہِ چھُنہٕ وٕنکیٚن سُہ پٔرپٮ۪نڈِکیوٗلَر مسلہٕ کینٛہہ۔ یہِ چھُ مطلب خٲلی سُہ گوٚو ییٚلہِ سُہ برونٛٹھ کُن اوس پَکان۔ گوٚو یَتھ منٛز کیٛاہ چھُ؟ یَتھ منٛز چھُ یہِ أتھۍ ڈایریکشَن منٛز کیٛاہ یہِ تھوٚد تُلان 1.5 میٖٹر۔ گوٚو اَتھ منٛز چھِ کینٛہہ نَتہٕ کینٛہہ ڈِسپلیسمٮ۪نٛٹ گژھان۔ گوٚو یہِ کَتھ آسہِ نیرِ برابر؟ یُس زَن ؤرٕک چھِ آسان برابر، سُہ چھُ آسان برابر F into S۔ یُس بہٕ یہِ ڈاٹ چھُس لیکھان، یہِ مطلب گوٚو اِنٹوٗ، مطلب پرٛوڈَکٹ، مَلٹِپٕل یَتھ أسۍ وَنان چھِ۔ فورس، ییٚتہِ چھُنہٕ ڈایریکٹ فورس دِتھ کینٛہہ، گوٚو فورس کَتھ آسہِ ییٚتہِ برابر؟ فورس آسہِ برابر ماس اِنٹوٗ ایٚکسِلریشن، مطلب سُہ آسہِ برابر m into g into S۔ تہٕ یُس زَن یہِ m ییٚتہِ برابر چھُ، مطلب ماس، ماس چھُ 15، یہِ چھُ تۄہہِ پَیی، یُس زَن g یُک ویلیوٗ چھُ آسان، سُہ چھُ آسان 9.8 میٖٹر پٔر سیکنڈ سکیر۔ یِتھَے پٲٹھۍ چھُ یُس زَن ڈِسپلیسمٮ۪نٛٹ ییٚتہِ کوٗتاہ چھُ گوٚمُت، سُہ چھُ گوٚمُت 1.5 میٖٹر۔ گوٚو یَتھ چھُ اَسہِ پانہٕ ؤنۍ پرٛوڈَکٹ کَرُن، سُے کیٛاہ آسہِ، سُے آسہِ ؤرکہِ ہُنٛد آسہِ سُے پازِٹِو ویلیوٗ۔ گوٚو یہِ کوٗتاہ گوٚو؟ 15 into 9.8 into 1.5, it's equal to 220.5، 220.5 جوٗلی۔ یہِ گوٚو جوٗلی۔ اوکے، اَتہِ کُن پَرو أسۍ بیٛاکھ اَکھ کانسیپٹ، یَتھ وَنان چھِ اٮ۪نرجی۔ گوٚو یہِ چھُ مطلب لگ بگ باسان، یُتھُے أسۍ پَران چھِ، یہِ چھُ باسان ؤرٕک اٮ۪نرجی، یہِ چھُ باسان سورُے ہیوٗے۔ مگر أسۍ پَرو وۄنۍ اٮ۪نرجی، تۄہہِ تَریو أتھی فِکرِ زِ اٮ۪نرجی چھُ آسان کیٛاہ چھُ۔